سٕنٛدٮ۪ن واپس پھَکوس۔ ییٚتہِ تہِ اَتھ وَتہِ منٛز آے واریاہ ؤزر تہِ اَتھ وَتہِ منٛز، تہٕ جلان تہِ اَتھ وَتہِ منٛز۔ کینٛہہ گٔے یِم زَن پَتہٕ تَتھ اندازَس منٛز پَتہٕ ترٛاوِ، ییٚمہِ أسۍ رہبران موٗجوٗد ٲسۍ، تِمو ہیٚچھنٲے أسۍ۔ اگرچہِ أسۍ روٗدۍ نہٕ پَتہٕ تَتھ حالَس منٛز، یُس زَن أسۍ پَتہٕ یہِ عرفان حٲصِل کَرو، کیٛازِ یہِ وَنہِ اگر خۄداے سٕنٛز پَرچھان، أمیٖر خۄداے۔ یہِ عرفان، یہِ کمن گوٚو حٲصِل؟ عرفان گوٚو تِمن حٲصِل، یِم زن خۄدایَن پنٕنۍ نوٗر پٮ۪ٹھ پٲدٕ ٲسۍ کٔرمٕتۍ۔ تِمن بارن نِش تِم روٗدۍ اَتھ منٛز ناکام۔ تِمو ہیوٚک عرفان حٲصِل کٔرِتھ، عرفان گوٚو حٲصِل یا گوٚو پیغمبرو حٲصِل۔ تَمہِ ورٲے یِم باقٕے یِم روٗدۍ اَڑٕ۔ تِم ہیٚکن نہٕ تَتھ اندازَس منٛز، یُس زَن تِمن گۄڈٕ خیال اوس، خیال اوس کران۔ تہٕ یِمو شخصیتو منٛز اکھ شخصیت سُہ میدانس منٛز گژھِ پہچان کرنٕکۍ طریٖقہٕ، یَتھ منٛز زَن پَتہٕ پننہِ جایہِ پنُن وزیٖر مولایہِ کائنات کریم۔ صلی علی محمد۔ ییٚلہِ کار پننہِ طرفہٕ تیار گوٚو، کعبٕچ گوٚو مستقیٖم، اَتھ منٛز گٔے برابر سُہ طاقت آو اَتھ منٛز، سۄ وُسعت آیہِ اَتھ آبَس منٛز، کہِ یہِ تہِ ووٚن یِتھَے کٔنۍ مستقیٖم تہٕ اَتھ منٛز اوٚن تشریٖف جناب مولایہِ کائنات سیدنا ابراہیم۔ اللهم صل على محمد۔ ووت زن سُہ کعبس مدہشاہِ مردن، یُس بر مدہشاہِ۔ اللهم صل على محمد۔ یِمن چھِ وَنان، اگر اللهم صل على محمد۔ اَکھ ثواب تہِ، بیٚیہِ تِمن ثواب تہِ، تَمہِ پتہٕ چھِ گژھان جہاد سۭتۍ غازی بنان۔ تَمیُک ثواب چھُ آسان تَمہِ سۭتۍ تہِ اگر ییٚلہِ حضرت ابراہیمن کعبس وصل۔ خانہ کعبہ کوٚر جوڑ۔ اَمہِ پتہٕ اللہ تعالیٰ ہن قربٲنی کٔرٕن جناب اسماعیل قربان۔ اَمہِ پتہٕ کوٚرُن پنُن رۄب تبارک و تعالیٰ سُنٛد خۄدایہِ انجام۔ چون حُکم یُس اوس سورُے بجا، قبوٗل۔ مگر پننہِ جایہِ خیال آسُن۔ یہِ گوٚو کٲم ضروٗری۔ اللہ تعالیٰ سٕنٛدِ طرفہٕ آسٕنۍ۔ آس بہٕ یِہوٚے نِدا، کوٚرُکھ فِدیہِ چون خدیمت۔ اَتھ چھُنہٕ کانٛہہ شک، ژےٚ کٔرٕتھ یہِ بٔڑ کٲم۔ یا ابراہیم آس کربلاہٕکۍ ایام ٲسۍ أمِس تہِ یاد، مگر فاطمہ زہران کیٛاہ فریاد؟ ودان میانہِ پوٚترٕ، ژٕے گٔیَکھ کھنٛڈس۔ ژےٚ چھُے یہِ خیال، تَتہِ ما آسہِ حٲج ژےٚ پرٛاران؟ آ، موج میٛٲنۍ، دپان ابراہیمس علیہ الصلوۃ والسلام صاحبن امام حسینس وعدٕ، زن چھُکھ دۄہے خانہ کعبہ بناوان۔ فاطمہ زہرا آیہِ تہِ لوگ أمِس وَنُن، مگر جناب زینبس کُس ساتھ گوٚو زیادٕ سخت؟ ییٚلہِ مسجد کوفس منٛز ژھٲیِکھ، اَتہِ پیٚیَس نظر اَتھ یُس دروازٕ اوس مسجد کوفُک، تازَے اوس مسلم بن عقیل آمُت شہیٖد کرنہٕ، اَتھ اوس سرِ مبارک مسلم بن عقیل سُنٛد۔ مگر ییٚلہِ اندر ژاے، اَتہِ وُچھُن سُہ ممبر، یَتھ پٮ۪ٹھ بابہٕ اوسُس خطبہٕ دِوان۔ کیٛاہ کوٚر جناب زینب؟ تُلُن بوے سوز۔ الہی پروردگار، مجلس رحمت، مجلس کرن مجلس نورانی، مجلس کرن مجلس رحمانی۔ یِم یور مرثی بوزنہٕ آمٕتۍ زن مرد، صغیر کبیر، پیر جوان، یِہنٛدۍ کرنام بنام حاجات روا۔ الہی پروردگارا، بیمارن بخش شفا۔ چھِ بیماری کر بلائے معالج، مریض بیمار، ہسپتالن منٛز بیمار، زیر علاج بیمار، مد نظر بیمار، تمام بیمارن بخش شفائے کاملہ عطا۔ پننہِ شفا خانُک کر تفرد دوا۔ توفیق طاعت بندگی کر تہٕ کرامت۔ از قحط وبا دِ نجات۔ آسمانی زمینی ناگہانی بلایو نِش دِ نجات۔ سکرات الموت کٔرۍ زِ آسان۔ از فشارِ قبر دِ نجات۔ پروردگارا، یس نہٕ اولاد، تس کر اولاد صالح عطا۔ یس چھِ اولاد، تس تھاو اولاد سُنٛد سایہِ موجود۔ یہِ جماعت رچھتن از ہر بلا۔ رچھِنۍ تابِ بلا، از ہر بلا تھٲوزِ محفوظ۔ پروردگارا، پوٚترٕ مالٮ۪ن تھاو پوٚترٕ سایہِ موجود۔ سایہِ مالٮ۪ن کر پردٕ پوشی۔ پروردگارا، صاحبِ کارن کر کارن برکت۔ صاحبِ تجارتن، زراعتن، مکاسبن کر تہٕ برکت۔ پروردگارا، یس نہٕ روزگار، تس کر عزتُک روزگار عطا۔ یس چھُ روزگار، تس کر وسعتِ روزگار عطا۔ سون امام کرُن سانہِ عہد ظہور۔ أمِس جناب سٕنٛدِ دیٖدار سۭتۍ کر سانہِ گۄناہ گار چشمہٕ پر نور۔ محمد و آلِ محمد صلوات۔ یِمن یُس یہِ خطاب اوس، أتی آو رسول سوے نوٗرِ خدا عالمو مقتدا۔ سبحان رسول۔ شمع یقین پیشوای دین مبین۔ جناب آج آداب دس پتہٕ نمن ملک بہر حال۔ بآداب، اللہ تعالیٰ کٔرِنۍ یہِ تُہُنٛد سمجھ قبوٗل۔ دُنیا کٔرِنو آباد۔ دپان محبو، آنحضرت در صلات، آنحضرت۔ سوزٕنۍ صلوات، سوزٕنۍ۔ موجب کرِ۔ پننِس ٹٲٹھِس پیغمبر حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یہِ کوٚر پانہٕ پروردگارن پرٛٮ۪تھ أکِس مُسلمانس۔ توے چھِ أسۍ پران، "إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔" توے چھِ اَمہِ پتہٕ پران صلوات۔ توے ونان، یُس نہٕ کرِ ادا تس پٮ۪ٹھ دروٗدا، یُس نہٕ اگر راتھ دۄہ نماز روزِ پران، شب بیدٲری روزِ کران، یوٚتام نہٕ نمازِ منٛز پننِس ٹٲٹھِس پیغمبرس، اہلِ بیتن پٮ۪ٹھ سلام سوزِ نہٕ کِہیٖنۍ، صلوات سوزِ نہٕ کِہیٖنۍ، توٚتام چھس نہٕ یہِ نماز قبوٗل گژھان کِہیٖنۍ۔ صلوات۔ بوٗزتو محبو، بوٗزِتھ تُہٕنٛدۍ قرأت لسان، زورِ پھٔسی بیان، زورِ پھٔسی در آن سپدے لال زبانے، در آن بوٗزِتھ تُہٕنٛدۍ قرأت لسان، یِم تہِ نعتِ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم ٲسۍ وٕچھان، تٔمۍ سٕنٛدۍ کرامات ٲسۍ وٕچھان، تٔمۍ سٕنٛز امانت دٲری ٲس وٕچھان، تِمن کیٛاہ اوس گژھان؟ در آن سپنے لال زبان۔ تِم ٲسۍ گژھان کٔلۍ پتہٕ، ییٚلہِ أمۍ سٕنٛز یہِ امانت دٲری ٲسۍ وٕچھان، ییٚلہِ أمۍ سٕنٛدۍ یہِ معجزٕ ٲسۍ وٕچھان، تہٕ بیٚیہِ ییٚلہِ أمۍ سُنٛد یہِ شفقت تہٕ ماے تہٕ محبت ٲسۍ وٕچھان، تِہنٛز زبان ٲس کھلان۔ فرماوِ سُے نبی صفوفِ اُمتی، صفوفِ وکصفوف الملائکۃ، سیوٚدُے ؤنۍ زِ در آسمان، در آسمان۔ 24 رکعت بے جماعت، با امام اکھ رکعت، سپنان برابر۔ فرمو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، 24 رکعت بے جماعت۔ اگر اکھ انسان فرادٕ 24 رکعت پرِ، نماز پرِ، شب بیدٲری کرِ، پتہٕ اکھ انسان پرِ اکھ رکعت امامس سۭتۍ با جماعت، یِم ہُمہِ 24 رکعتن ثواب چھُ، یِم تٔمِس نامہ اعمال یِن لیکھنہٕ، تِم یِن ییٚمِس أکِس انسانس یُس اکھ رکعت امامس سۭتۍ با جماعت انہِ، تٔمِس یِن ہُمو 24 کھۄتہٕ دۄگنہٕ اجر نامہ اعمالس منٛز لیکھنہٕ۔ بس۔ کرے کانٛہہ 40 ؤرین عبادت، تمہِ کھۄتہٕ اکھ رکعت محبوب تھاوان خدایے۔ یُس اکھ شخص 40 ؤرین عبادت کرِ، خدایس سۭتۍ راز و نیاز کرِ، پتہٕ پرِ اکھ شخص، اکھ انسان انہِ امامس سۭتۍ اکھ رکعت بجا، یِم ہُمہِ 40 ؤرین عبادتن آے ثواب لیکھنہٕ، تِم یِن ییٚمِس انسانس أکِس رکعتس ثواب لیکھنہٕ، یِم تٔمۍ امامس سۭتۍ باجماعت انہِ۔ یِتھَے کٔنۍ یُس نٮ۪مازِ پیشن اَنہِ بجا، أمِس چھُ یِوان 70,000 نیکی نامہ اعمالس منٛز لیکھنہٕ۔ یِتھَے کٔنۍ یُس نٮ۪مازِ دِگر اَنہِ، تٔمِس چھُ خۄداوندِ کریٖم، تٔمِس چھُ لیکھان خۄداوندِ کریٖم ییٖتیٛاہ نامہ اعمال، نامہ اعمالن منٛز ییٖتیٛاہ ثواب، گویا کٔرِن زن حضرت اسماعیل علیہ الصلوۃ والسلام سٕنٛدۍ 60 اولاد از راہِ خدا آزاد، ییٖتیٛاہ چھِ ثواب نامہ اعمال۔ وۄنۍ یُس نٮ۪مازِ شام اَنہِ بجا، خۄداوندِ کریٖم چھُس أکِس حجس تہٕ أکِس عمرٕچ ثواب نامہ اعمالن منٛز لیکھان، یُس نٮ۪مازِ شام چھُ باجماعت بجا اَنان۔ وۄنۍ یُس نٮ۪مازِ خۄفتن اَنہِ بجا، گویا اگر اَکٕے رکعت تہِ باجماعت اَنہِ، جماعتس منٛز بجا اَنہِ، خۄداوندِ کریٖم چھُ زنہٕ شبِ قدرِ ہٕنٛدۍ ثواب نامہ اعمالن منٛز لیکھان۔ اتھ جماعتہِ چھِ ارکان افعال آسان، پنُن مؤذن آسان، اتھ چھُ پنُن امام آسان۔ یِہوٚے نٮ۪ماز کٔر حضرت مسلمن اتھ کوفس منٛز قٲیِم۔ ییٚلہِ امام حسین علیہ الصلوۃ والسلامس ہتن پٮ۪ٹھ خط آیہِ سوزنہٕ، یوٚتانۍ آیِس 12,000 خط سوزنہٕ۔ دپان امام حسین اوس یِمن خطن وٕچھان تہٕ زار زار آسان۔ ییٚلہِ نہٕ چارٕ روٗدُس، پتہٕ سوٗزُن حضرت مسلم، پنُن بوے سوٗزُن، دوٚپنس، گژھ کوفس، گژھ رہبر۔ ودان، و تُہنٛز برٛاد برکھ میانہِ۔ چھِ تُلان۔ احمر گوٚو، یِموٕے کوٚرُس اقتدا۔ نماز، مگر مےٚ پیٚیہِ یاد کربلہٕچ نماز۔ امام حسینن ووٚن جناب زینبس، آز اگر بانگ پرنہِ علی اکبر، تِکیازِ یہِ چھِ ٲخری بانگ۔ دپان ییٚلہِ بانگ پٔر جناب علی اکبرن، دپان صدا کوٚرُن بلند، دپان تامس کوٚرُس بابن رۄخصت۔ دپان ییٚلہِ کربلا ووت، واریاہ واریاہ دشمن کٔرِن وٲسلہِ نار۔ تامتھ لوو أکۍ بدکارن اکھ نٲیزٕ، یہِ آو جگرس۔ دپان صدا دیُتُن بابس، بابہٕ میٲنۍ ٲسۍ مےٚ ٲخری ساے۔ دپان ییٚلہِ امام حسینن علی اکبرن صدا دیُت، کیٛاہ کوٚرُن؟ امام حسینٕے پوٚترٕ مرگو ییٚلہِ ترٛاو۔ دپان سپُن امام غمگیٖن تا پیشیٖن، ییٚلہِ آیس جماعت سورانے۔ کیٛاہ ونان یہِ مصنف؟ دپان ور گوٚو أکِتھ کنہِ ترٛٲوِتھ لال علی اکبر علی۔ دپان ییٚلہِ علی اکبرن تہِ لر ترٛووُس، حضرت عباسن تہِ لر ترٛووُس، حضرت مسلمن تہِ چھس لر ترٛوومُت، جناب قاسمن تہِ لر ترٛوومُت، پرٛٮ۪تھ پوٚترٕ مولا تُلِتھ نَیہِ۔ دوٚپُن،